السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ اَکھ بٔچی کِتھ کٲٹھۍ چھِ گَرٕچ کٲم کَران۔ دوستو، یہِ ویٖڈیو بَناونُک مقصد چھُ اَکٕے چیٖز کہِ کینٛہہ لُکھ چھِ آسان وَنان کہِ کوٗر ہسا چھِ گَرَس پٮ۪ٹھ اَکھ بوج۔ بیٚیہِ چھِ آسان واریاہ واریاہ کینٛہہ کورِ وَنان، لیکِن ییٚتِس وَنو تۄہہِ بہٕ اَکھ چیٖز کہِ کوٗر چھِ آسان گَرٕچ رحمت۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، اَکھ اِنسان چھُ خۄش گژھان یہِ ویٖڈیو کِلِپ وٕچھِتھ۔ گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ دوستو، یہِ ویٖڈیو وٕچھِتھ چھِ اَکھ اِنسان خۄش گژھان۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ وٕچھن باقٕے لُکھ تہِ۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ چھِ نٔے، چَنل کٔرۍزیو ضروٗر سَبسکرایب۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔